مُقدس کِتاب 3 وادٕ 19 پٮ۪ٹھ شروٗعات کٔرِتھ، بہٕ چھُس زانان زِ مصرُک بادشاہ دِیہِ نہٕ ژےٚ گژھنہٕ، بڑٕ طاقتہٕ سان دبٲوِتھ تہِ دِیہِ نہٕ ژےٚ گژھنہٕ۔ اوے چھُس بہٕ برونٛہہ کُن یِتھ، خۄداے چھُ ونان، تِم سٲری حٲرٲنی وجن کامہِ یِم مصرس منٛز کرٕ، سُہ مُلک مارن تہٕ تمہِ پتہٕ دِیہِ سُہ ژےٚ گژھنہٕ، تہٕ تمہِ ساتہٕ کرناو بہٕ مصرٕکٮ۪ن اتھِ پننٮ۪ن پرزاے کرم، تہٕ ییٚلہِ تُہۍ نیٖرِو، خٲلی اتھو نیٖرِو نہٕ کینٛہہ، نتہٕ چٲنۍ اکھ زنان، مےٚ چھِ خۄش کران سٮ۪ٹھاہ، پنٕنۍ ہمساے باے تہٕ پنٕنۍ گرٕچ داے نِش منٛگِو سۄنہٕ سٕنٛدۍ تہٕ رۄپہٕ سٕنٛدۍ گٔہنہٕ تہٕ پلو، تہٕ تِم ژھٕنِو پننٮ۪ن کورٮ۪ن تہٕ نیٚچوٮ۪ن۔ مےٚ چھِ خۄش کران، یِتھ کٔنۍ لوٗٹِو تُہۍ مصرٕکۍ۔ خۄدایَن ووٚن، بہٕ چھُس نہٕ قٲدۍ نِش چھُسَتھ ژٕ نٮ۪بر کڑان، تہٕ یُتھ یوٚت نہٕ بہٕ چھُس یژھان ژٕ نہِ دُشمنس نِش سٲری بڑیا پلو، بہٕ چھُس یژھان ژٕ ژھٕنکھ تِم تہٕ تمیُک لطف تُلکھ، کیازِ کہِ ویسے تہِ گژھِ تِم میٲنۍ شُرٮ۪ن نِش آسٕنۍ۔ ہیلیلویا۔ تمہِ ساتہٕ ووٚن موسیٰ ہن، تِم مانن نہٕ میون کینٛہہ، تِم بوزن میانہِ کتھٕ تہٕ ونن، یوان چھُنہٕ ژےٚ دیٖدار دیُتمُت۔ تُہۍ ہیٚکِو سوٗنٛچِتھ، خۄداے کوٗتاہ آسہِ تھکان تِتھِس اِنسانس ژھانٛڈنس منٛز، ییٚمِس منٛز کٲفی طاقت تہٕ نڈرتا آسہِ انزانس کُن قدم بڑاونہٕ باپتھ تہٕ یوٚدوَے ضروٗرت پیٚیہِ تہٕ غلط گژھنہٕ باپتھ تہِ تیار گژھنہٕ خٲطرٕ، تاکہِ پَے لگاوُن زِ شاید آسہِ سُہ صحیح۔ پننہِ سٲرسٕے زندگی مہ گُزٲرِو اتھ خوفس منٛز زِ شاید ما چھِو تُہۍ غلطی کران۔ برونٛہہ کُن پٔکِو، لگٲیِو پَے زِ یِتھ پٲٹھۍ جٲری روزان، مگر بہٕ چھَس نہٕ وق کٔڑِتھ سورُے پرن واجیٚنۍ، مگر بے حد فضوٗل چھُ بنان گژھان۔ اَمی باپتھ چھُ خۄداے محسوٗس کران، ترٛےٚ یا ژور عظیٖم کرشمہٕ ہاوان، یِتھ کٔنۍ زن تسٕنٛز لوٗر آیہِ بٔرِتھ طاقتہٕ سۭتۍ تہٕ پنُن اتھٕ چھُ اندر ترٛاوان، تس چھُ کوڑ گژھان تہٕ دُبارٕ چھُ سُہ نٮ۪بر کڑان تہٕ سُہ چھُ ٹھیٖک گژھان۔ یِتھ کٔنۍ ہٲوِ خۄدایَن تس سٲری عظیٖم کامہِ تہٕ تمہِ پتہٕ وعدٕ 10 مُطٲبِق موسیٰ ہن ووٚن یوواس، "ہے میانہِ خۄدایہِ، بہٕ چھُس نہٕ بولنس منٛز مٲہِر تہٕ اوس گۄڈے تہٕ ینہٕ پٮ۪ٹھ ژٕ پننِس تہٕ ییٚلہِ ژٕ پننِس خدمت گارس سۭتۍ کتھ کرنہِ لوٚگُکھ، بہٕ چھُس ٲسُک تہٕ زیوِ ہُنٛد خراب۔" یووان ووٚن تس، "انسان سُنٛد ٲس کٔمۍ چھُ بنوومُت؟ خۄدایَن چھِ مےٚ میٲنۍ آواز دِژمٕژ، ٹھیٖک؟ خۄداے چھُ اَسہِ کینٛہہ کُنہِ وجہ کِنۍ دِوان۔ میٲنۍ آواز چھِ ہنا روبیٖل تہٕ گرٛزن واجیٚنۍ۔ تہٕ اگر تُہۍ پوٚز چھِو یژھان بوزُن، تہٕ میانہِ خیال چھِ میٲنۍ آواز یہِ زِ مرد تہِ چھِ بوٗزِتھ برداشت کران۔ مردن باسے تھوڑا مُشکِل، یوٚدوَے بہٕ یِتھ ونہوکھ تُہۍ سٲری کِتھ چھِو بہٕ۔ پٔزۍ پٲٹھۍ، بہٕ چھَس وَنان، تُہۍ سٲری کِتھ چھِو؟ بہٕ چھَس تۄہہِ صرف یہِ وَنُن یَژھان زِ عیٖسیٰ چھُ تۄہہِ سۭتۍ محبت کران۔ پٔزۍ پٲٹھۍ چھُ عیٖسیٰ تۄہہِ سۭتۍ محبت کران۔ مےٚ چھُ سُہ بایِک سوار یاد، ییٚمۍ شِکاگوہَس منٛز سانہِ گاڑِ نِش بایِک رُکاو۔ أسۍ ٲسۍ تیٚلہِ صرف ریڈیوَس پٮ۪ٹھٕے یوت یِوان، ٹی وی یَس پٮ۪ٹھ نہٕ۔ اَمہِ کِنۍ اوس کانٛہہ مےٚ وٕچھِتھ ہٮ۪کان اوس نہٕ۔ لوٗکھ ٲسۍ صرف مےٚ بوزان۔ شِکاگوہَس منٛز ٲسٕس بہٕ اکھ مجلس کران۔ تٔمۍ اِنسانَن ووٚن مےٚ، "بیٚنی، بہٕ چھُس ژےٚ سۭتۍ کَتھ کَرُن یَژھان۔ مےٚ نِش چھِ اکھ اَسوٕنۍ کہانی۔ بہٕ چھُس یُتھ مرد، ییٚمِس کٲنٛسہِ زنانہِ نِش ہیٚچھُن اوس نہٕ گوار۔ مسلہٕ چھُ یی زِ مےٚ ووت 6 رٮ۪تن تۄہہِ ریڈیوَس پٮ۪ٹھ بوزان، پتہٕ لٔج مےٚ پَے زِ تُہۍ چھِو اکھ زنان۔" مگر تَمہِ ساتہٕ اوس خۄدایَس سۭتۍ بحث کرنُک وقت مۄکلیومُت، کیٛازِکہِ تُہٕنٛز زِندگی ہٕنٛز خطاب سۭتۍ ٲس میٛٲنۍ زِندگی بدلیمٕژ۔ آمیٖن۔ پٔتمہِ ؤری کوٚر مےٚ پارلرَس منٛز فیشل کرناونہٕ باپتھ فون۔ بہٕ چھَسو بالکل پوٚز وَنان۔ مےٚ کوٚر فیشل باپتھ پارلرَس فون۔ بہٕ چھَس جویس مایر۔ بہٕ چھَس توٚت یِتھ فیشل کرناوُن یَژھان۔ تٔمۍ زنانہِ پرُژھ مےٚ، "کیٛاہ تُہٕنٛدِس بُتھِس پٮ۪ٹھ چھا وال؟" مےٚ توٚر نہٕ تٕہٕنٛز کتھ فِکری۔ مےٚ سوٗنٛچ، آ، مےٚ چھُ بُتھِ وتھس منٛز وال۔ مےٚ سوٗنٛچ، مےٚ سارنٕے ہٕنٛدِس بُتھِس پٮ۪ٹھ چھِ رژھ کھنٛڈ وال آسان۔ تہٕ مےٚ ووٚن تس، آ، رژھ کھنٛڈ چھِم۔ تٔمۍ ووٚن نہٕ، میون مطلب چھُ، ژےٚ چھے گونٛژھٕ۔ مےٚ آو اَسُن، ڈیو، تہٕ بہٕ روٗدۍ أڑِس گھنٹَس اَسان۔ تہٕ مےٚ ووٚن یہِ بھارت، افریقہ تہٕ نیو گِنیَس منٛز تہِ، تِم روٗدۍ اَسان۔ یوٚدوَے شیطانَس اوس سوٗنٛچمُت زِ سُہ کرناوِ ہے مےٚ غٲر محفوٗظ محسوٗس، تہٕ یہِ چھِ تسٕنٛز غلط فہمی۔ کیٛازِکہِ بہٕ چھَس اکھ زنان، بہٕ کۄس چھَس مسیحس منٛز، بہٕ چھَس زانان۔ بہٕ کۄس چھَس زانان، بہٕ کۄس چھَس مسیحس منٛز، سُہ ہیٚکہِ نہٕ مےٚ کانٛہہ یہِ کٔرِتھ۔ مگر بہٕ وَنو تۄہہِ، دۄہ اوس نہٕ یہِ تہِ سپدان۔ اکھ وقت اوس یہِ، ییٚلہِ بہٕ پریشان ٲسٕس گژھان یہِ بوٗزِتھ۔ مےٚ چھُ باسان زِ خۄدا چھُ کُنہِ کُنہِ ساتہٕ تہِ سانہِ خٲطرٕ کانٛہہ جان چیٖز تھاوان، مگر اَسہِ چھُنہٕ اَمیُک باس دِوان۔ تِکیٛازِ ییٚمہِ ساتہٕ بہٕ پارلرس واجنہِ فون ٲسٕس کران، یہِ وۄمید زِ سۄ خوتوٗن ییٚمۍ فون تُل، مےٚ بُتھ کرِ صاف، سۄ بنایہِ مےٚ خوٗبصوٗرت۔ مےٚ لوگ بڑٕ جان پوشاک، تٔمۍ ووٚن مےٚ معٲفی گژھم دِنۍ۔ مےٚ ووٚن پننہِ مٲلکِنۍ، "ژٕ ہٮ۪ککھ نہٕ تسُنٛد ناو پرٛژھِتھ؟" سۄ ٲس اکھ خاتوٗن۔ تٔمۍ ووٚن، "مگر مُشکِل چھُ یہِ زِ میون اکھ انکل چھُ، یَس ناو چھُ جویس۔" وۄنۍ کیٛاہ ہیٚکہِ سپدِتھ؟ تُہۍ مہٕ گٔژھِو شیطان سٕنٛدۍ کِنۍ کم ہٮ۪مت، سُہ تہِ اَوٕ کِنۍ زِ تۄہہِ آسن نہٕ تِم سٲری چیٖز یِم زَن باقین سارنٕے نِش آسن، تہٕ تۄہہِ آسن تِہنٛدِ کھۄتہٕ الگ الگ چیٖز۔ اچھا۔ موسیٰ ہس روٗد یہِ وَنان زِ تس نِش کیٛاہ اوس نہٕ۔ مےٚ چھُ باسان خۄدا آسہِ ٲخٕر یِمو کتھو سۭتۍ تنگ یِوان۔ موسیٰ ہن ووٚن، "مےٚ چھَنہٕ آواز ٹھیٖک، بہٕ چھُس نہٕ ہٮ۪کان جل جل بوٗلِتھ، مےٚ چھُ یہِ، مےٚ چھُ ہُہ۔" خۄدایَن ووٚننَس، "ژےٚ کٔمۍ دیُتنَے ٲس؟" پتہٕ چھُ سُہ 12مہِ آیتہِ منٛز وَنان، "گاو وۄنۍ تہٕ دِمَے ژےٚ بولنَس منٛز مدد، ہیٚچھناوِ زِ ژٕ کِتھ کٔنۍ وَنَکھ۔" تۄہہِ چھُو 13ہِم آیت بوزُن باپتھ تیار؟ تٔمۍ ووٚنُس، "ہے میٛانہِ خۄداے، بہٕ چھُس یہِ دُعا کران۔ بدل کانٛہہ سوزُن۔" سُہ چھُ بیٚیہِ زورٕ وَنان، "بیٚیہِ کانٛہہ سوزُن۔" 14ہِم آیت چھِ وَنان، اَمہِ سۭتۍ کھوٚت زیادٕ خۄداے موسیٰ ہَس پٮ۪ٹھ زبردست شرارت، "ژٕ مانَکھ نہٕ توٚتام، یوٚتام نہٕ ژٕ خۄدا پاگل کرن۔ ژٕ تھاو یہِ کتھ ذہنس منٛز زِ خۄدا چھُنہٕ چانہِ موٗجوٗب استعمال کران۔ تٔمۍ سُنٛد گاش چھُ رُمہٕ دار بانو منٛز زیادٕ پرٛزلان۔ یعنی کہِ پھُٹمٕتٮ۪ن دِلن منٛز چھُ تٔمۍ سُنٛد نوٗر زیادٕ۔ اگر ژےٚ باسی زِ ژٕ چھُکھ اکھ پرٛون پھُٹمُت، تیٚلہِ چھے ژےٚ خبر، تِکیٛازِ خۄدا چھُ تۄہہِ منٛز نوٗر ترٛاوِ ہمیشہِ۔" کانٛہہ ؤنِو آمیٖن۔ تیٚلہِ اگر أسۍ یژھو، أسۍ ہٮ۪کو جریمہ گٔژھِتھ تہٕ نِمہٕ توٚت گٔژھِتھ باپتھ وقت۔ ییٚلہِ زن 4مہِ آیژ منٛز چھُ خۄدا ونان، "ییٚلہِ ژےٚ مےٚ ماجہِ ہٕنٛدِس وطنس منٛز اوٚنُکھ، مےٚ ٲس ژےٚ مُتعلق سٲرٕے خبر، مےٚ مونُکھ ژٕ پنُن ژوٗرمُت ذٔریعہٕ، مےٚ واتنوومَکھ ژٕ قومن تام۔" جرمیاہن ہٕنٛدۍ گۄڈٕنِکۍ کتھ، "او، بہٕ چھُس زیادٕ لۄکُٹ، بہٕ چھُس زیادٕ یُس بہٕ، نہ، بہٕ چھُس بیٚیہِ کینٛہہ۔" بہٕ ہٮ۪کہٕ یہِ ؤنِتھ زِ خۄدا آو یِمن کتھن سۭتۍ تنگ۔ سُہ کُس چھُ بے خوف؟ نفرت چھُ سُہ ژھانٛڈان ہمیشہٕ۔ تَتھ چھِ کانٛہہ تِم لوٗکھ حاجت یِمن کتھ سمجھ یِیہِ زِ یہِ چھِ میٲنۍ، نہ چٲنۍ تہٕ تٔمۍ سٕنٛز کتھ زِ تُہۍ کیٛاہ ہیٚکِو کٔرِتھ یا نہٕ کیٛاہ ہیٚکہِ کٔرِتھ۔ یہِ چھِ کتھ زِ سُہ کُس چھُ، کیٛاہ سُہ چھُ، کیٛاہ ہیٚکہِ کٔرِتھ تہٕ کیٛاہ چھُن کوٚرمُت۔ تُہۍ کٔڑِو نہٕ پنُن ذہن پننہِ پانہٕ نِش الگ تہٕ واتِو پننِس اصلی حالتس منٛز۔ ہیٚچھِو تُہۍ کیٛاہ واسطہٕ چھُ تۄہہِ ییٖسوٗہس سۭتۍ۔ تُہۍ کٔرِو سٮ۪ٹھاہ ہٮ۪مت تہٕ پنُن کلہٕ تُلِو تھوٚد، پنٕنۍ کمزوری کٔرِو دوٗر تہٕ ؤنِو، "ہے شیطان، چٲنۍ تِم دۄہ مۄکلے، ییٚلہِ ژےٚ مےٚ ژوم، سوری، زِ بہٕ چھُس بہادُر، مضبوٗط تہٕ تسٕنٛدِس عظمت کِس اثرس منٛز۔" تُہۍ ہیٚکِو نہٕ شیطان پننِس اختیارس منٛز تھٲوِتھ۔ سُہ چھُ تیٚلہِ، ییٚلہِ پنٕنۍ جان گژھِ۔ میانہِ کِنۍ بوٗزوا، مےٚ ووٚن تۄہہِ زِ ییٚلہِ تۄہہِ پتہ لگہِ زِ تُہۍ کیٛاہ چھِو، تُہۍ نہٕ ہیٚکِو شیطانس تہٕ نہ ہیٚکِو اختیارس منٛز تھٲوِتھ تہٕ اشارن پٮ۪ٹھ نژنٲوِتھ۔ تِکیٛازِ اگر تُہۍ تِژھ اکھ لیٚچھِتھ شیٚچھ یی تہٕ تُہۍ کٔرِو نہٕ تہِ أسۍ یژھان چھِ، تیٚلہِ کڑہو أسۍ تۄہہِ پننہِ جماعتہِ منٛز نٮ۪بر۔ اگر تۄہہِ یہِ باسان چھُ، تُہۍ ہیٚکِو برٛونٛہہ کُن پٔکِتھ۔ تۄہہِ چھُ پَے، بہٕ چھُس راتھ دۄہ ٲسٕس پکان کران، تہٕ ییٚلہِ یِتھ پٲٹھۍ پٔکِو، تیٚلہِ گژھِ تُہٕنٛز زِندگی سیوٚد سادٕ، بلکہِ کینٛہہ الگٕے۔ کُنہِ کُنہِ وِزِ ییٚلہِ زَن صحیح جاے تہِ ٲس، مےٚ چھُنہٕ ہنا یہِ مُشکِل گژھان۔ مےٚ چھُنہٕ پٔزۍ پٲٹھۍ کُنہِ ساتہٕ واسطہٕ، تِکیٛازِ بہٕ چھُس نہٕ زیادٕ تیُتھ اَتھ سۭتۍ روزانٕے۔ یِتھ پٲٹھۍ ووٚن مےٚ اَکہِ لَٹہِ خۄدایَس، "ہے خۄداے، ژےٚ چھے پَے بہٕ گژھٕ کُنہِ لۄکٹہِ ٹولکہِ اَکھ حِصہٕ بَنُن، یُس زَن نہٕ بہٕ جان پٲٹھۍ بایبل یا کینٛہہ ہٮ۪کہٕ ہا پٔرِتھ۔" تٔمۍ ووٚن، "ژٕ چھَکھ اَکہِ لۄکٹہِ ٹولُک حِصہٕ، یَتھ منٛز مول نیٚچوٗ تہٕ پاک طاقت چھُ۔" ؤلِو وۄنۍ، بَڑٕ اَصٕل۔ مےٚ آو بَڑٕ چین، مےٚ میوٗل پرٛٮ۪تھ کُنہِ جایہِ پَنُن ٹولہٕ۔ مول تہٕ نیٚچوٗ پاک روح۔ پٔزۍ پٲٹھۍ پٔکِو وۄنۍ برونٛٹھ کُن، تُہۍ زٲنِو زِ تۄہہِ کیٛاہ رِشتہٕ چھُ عیٖسیٰ سۭتۍ۔ کَلہٕ تُلِو تھوٚد تہٕ پٔکِو برونٛہہ۔ تۄہہِ چھِ پَے زِ مےٚ سۭتۍ کیٛاہ سپدیو تہٕ لوٗکو کیٛاہ سلوٗک کوٚر تَمہِ ساتہٕ مےٚ سۭتۍ، ییٚلہِ زَن مےٚ برونٛہہ کُن پَکان ٲسٕس۔ تہٕ چھَنہٕ یہِ تہِ پَتہ زِ بہٕ کۭژاہ لَٹہِ گوٚس ناکام۔ اچھا، ترٛٲیِو یہِ کَتھ، جان پَہَن کَتھ کٔرِو تہٕ بوٗزِو اَتھ کَتھِ پٮ۪ٹھ سوٗنٛچِو تہٕ کٔرِو غور۔ تہٕ ؤنِو، مےٚ چھُنہٕ اَمیُک پَرواے زِ برونٛہہ کۭژاہ لَٹہِ گوس بہٕ ناکام، وۄنۍ چھُس نَوِ سَرٕ برونٛہہ پَکُن تہٕ عیٖسیٰ سۭتۍ پَنُن رِشتہٕ رٲبطہٕ کَرُن۔ یُس تہِ کانٛہہ مرد یا زنان عیٖسیٰ سۭتۍ پَنُن رِشتہٕ بَناوِ، تٔمۍ سُنٛد وجوٗد چھُ بدلان۔ تٔمۍ سُنٛد وجوٗد چھُ بدلان، پرٛون سورُے مۄکلان تہٕ سورُے چھُ بلکہِ نوٚو تہٕ تازٕ چھُ بنان۔ پٔزۍ پٲٹھۍ چھُ سورُے مۄکلان پرٛون تہٕ نوٚو چھُ بنان۔ تٔمِس چھُ نوٚو تازٕ بنان ہمیشہٕ۔ عیٖسیٰ سٕنٛدِ ساتہٕ چھُ پرٛٮ۪تھ کانٛہہ دۄہ اکھ نوٚو دۄہ آسان۔ ؤنِو آمیٖن۔ تۄہہِ چھِ پَے زِ مےٚ اوس کٲنٛسہِ سۭتۍ خانٛدر کوٚرمُت تہٕ تٔمۍ چھَنس بہٕ ترٛٲومٕژ تہٕ ژوٚل بیٚیِس کٲنٛسہِ زنانہِ سۭتۍ۔ تُہۍ ٲسِو زانان زِ مےٚ باسیو پَنُن پان نالایق، یِژھ کانٛہہ بیٛاکھ کَتھا ہیٚکہِ ٲسِتھ۔ سُہ گوٚو یہِ زِ کانٛہہ زنان ژَلہِ ہا بیٚیِس کٲنٛسہِ مردَس سۭتۍ۔ تُہۍ ٲسِو سُہ نوجوان یَس سۭتۍ یہِ واقعہٕ سپُدمُت آسہِ۔ اَتھ دوران ڈٔلِو تُہۍ شیطان تہٕ تۄہہِ باسِوٕ زِ تۄہہِ منٛز چھُ اَکھ نتہٕ نکھ بیٛاکھ خٲمی، مگر تۄہہِ پَزِ ہیٚسہِ روزُن، تِکیٛازِ آمیٖن۔ خۄدایَس تھٲیِو تھپھ کٔرِتھ، تٔمِس چھُ پَنُن پوٚتور طریٖقہٕ۔ 2 کورنتھیس 5:21 منٛز چھُ لیکھِتھ، یَس نہٕ خبرٕے ٲس گۄنہَن کیٛاہ گوٚو، تسٕنٛدِ دٔسۍ تہِ سپدے گۄناہ۔ اَوٕ کِنۍ پزِ اَسہِ عیٖسیٰ ہس منٛز خۄداے سُنٛد پزر تہٕ زانِر پرٛزناوُن۔ بیٚیہِ سمجھِو یہِ کتھ زِ تۄہہِ منٛز چھَنہٕ سۄ قٲبلیت زِ تُہۍ ہیٚکِو تیٖژاہ جان کامہِ کٔرِتھ، یُس زن تۄہہِ منٛز تہِ خۄداے سُنٛد بجر پٲدٕ گژھِ، مگر تُہۍ عیٖسیٰ ہس پٮ۪ٹھ پَس تھٲیِو، تیٚلہِ چھِو تُہۍ خۄدایَس نِش رٕتۍ، تۄہہِ منٛز چھُنہٕ کینٛہہ غلط، بلکہِ چھِو سٮ۪ٹھاہ جٲنی۔ وۄنۍ ؤنِو تُہۍ، ہنا ٹھٔہرو، مےٚ چھُ واریاہ غلط کوٚرمُت۔ بہٕ چھُس نہٕ تُہُنٛد کارن ہٕنٛز کتھ کران، بلکہِ اتھ مُتعلق زِ تُہۍ کم چھِو۔ میانیو عزیٖزو، زندگی ہٕنٛدٮ۪ن گُزریمتٮ۪ن ؤرین چھُ تۄہہِ واریاہ غلط کوٚرمُت، مگر میرسٕے یوت بدلے نہٕ زانٛہہ۔ تِہُنٛد وجوٗد بدلیو نہٕ، تِکیٛازِ تِہنٛز عمل چھَنہٕ مےٚ پسنٛد، لہذا چھِ أسۍ پزِ دِلہِ سونٛچان زِ خۄدا چھُ کُستام بدلی طاقت۔ تُہنٛز غلطیو کِنۍ ما ہیٚکہِ تہِ سپدِتھ زِ تُہۍ چھِو نہٕ تسٕنٛدۍ اولاد، تِکیٛازِ تٔمِس چھِ تُہنٛدِ دِلٕچ خبر۔ بہٕ وَنو تۄہہِ اکھ کتھ زِ اتھ کتھِ چھُنہٕ کِہیٖنۍ وجہ، ییٚمہِ کِنۍ زن کانٛہہ یتھ کمرس منٛز بِہِتھ چھُ یا شاید چھُ ٹیلی وِجنس پٮ۪ٹھ وٕچھان، مگر تُہۍ یتھ مذہبی طریٖقس وارٕ پٲٹھۍ سٔنِو، تۄہہِ گژھِ یہِ کتھ پانہٕ صاف زِ ییٚمہِ کِنۍ تُہۍ یوٚت آیوٕ، تۄہہِ پیٚیہِ کینٛژن کورٮ۪ن پونٛسہٕ دیُن، چھُٹی پیٚیوٕ تھاوٕنۍ تہٕ آیوٕ یوٚت خۄداے سٕنٛز شیٚچھ بوزنہِ۔ تۄہہِ پزِ نہٕ زندگی منٛز پنُن پان قصوٗروار مانُن تہٕ نہ کرِ نہ تۄہہِ مُخالفت، تِکیٛازِ تُہۍ چھِو یوٚت یِتھ جان رِشتہٕ قٲیِم یژھان کرُن۔ پٔزۍ پٲٹھۍ چھِو تُہۍ ہمیشہِ ییٚتہِ یِتھ جان رِشتہٕ قٲیِم یژھان کرُن۔ تُہۍ چھِو جان ییٚتہِ محسوٗس کران۔ پٔزۍ پٲٹھۍ چھِو تُہۍ زانان تۄہہِ کیٛاہ پزِ کرُن خۄدایَس سۭتۍ۔ خۄدا چھُ سمجھان تہٕ تُہۍ کیٛاہ چھِو یژھان کرُن۔ سُہ چھُنہٕ یُتُے وٕچھان زِ وٕنکٮ۪س چھِنہٕ تُہۍ، بلکہِ سُہ گۄڈٕ پٮ۪ٹھٕ ٲخرس تام چھُ سورُے وٕچھان۔ سُہ ژھۄٹھ، یعنی زِ غلط سونٛچ ترٛٲیِو، شیطان چھُ کمزور یژھان کرُن۔ سُہ چھُ یژھان تُہۍ ہیٚکِو نہٕ بُرٲیی ختم کٔرِتھ۔ سُہ چھُ کوٗشِش کران زِ تُہۍ گٔژھِو نہٕ کھٮ۪ن روزٕنۍ تہٕ پننِس منزلس تام واتٕنۍ۔ کِنہٕ نہ تُہۍ بالکل حٲران کُن سفر پگاہ پال دی کینٛہہ۔ عجیٖبٕے کَتھٕ چھِ تٔمۍ کَرِمَژ۔ بہٕ ٲسٕس آز دوپہرَن آرام کران تہٕ خۄدایَس پاو یہِ یاد اَمہِ بایبل منٛز تہٕ آز رٲژ کَرٕ مےٚ پننہِ شیٚچھِ منٛز شٲمِل فِلِپینَس 3:9 منٛز چھُ پول وَنان، اَکٕے کَتھ چھِ میانہِ باپتھ زیادٕ اہم، سۄ گٔے یہِ زِ مےٚ پَزِ تَتھ سۭتۍ جان کَرٕنۍ تہٕ تَسُنٛد مانُن پٔزۍ پٲٹھۍ پَنُن بجر گژھِ نہٕ مانُن۔ جج مےٚ کیٛاہ چھُ جان اخلاق سۭتۍ کینٛہہ حٲصِل کوٚرمُت۔ زانٛہہ تہِ ہیٚکِو نہٕ اَسہِ پَنُن پان خۄدایَس نزدیٖک یا برابر زٲنِتھ، تِکیٛازِ سُہ چھُ تیوٗتاہ پاک تہٕ طاقتور زِ اگر نہٕ أسۍ تَس منٛز اکھ ذٔریعہٕ آسہِ، تَسُنٛد طاقت ہیٚکہِ اَسہِ ختم کٔرِتھ۔ یہِ چھِ بڑٕ حٲرٲنی ہٕنٛز کَتھ تہٕ بجر أسۍ ہٮ۪کو نہٕ پننِس بلبوٗتس پٮ۪ٹھٕے یوت خۄدایَس سۭتۍ سیٚدِ سیوٚد رٲبطہٕ قٲیِم کرنس مُتعلق سوٗنٛچِتھ، توتہِ چھُ اَسہِ حوصلہٕ میلان، أسۍ کرو رٕژ کٲم تہٕ پکو رٕژ وَتہِ پٮ۪ٹھ، مگر أسۍ چھِنہٕ رٕژ عمل کران زِ أسۍ بنو تس ہی، بلکہِ اَوٕ کِنۍ زِ أسۍ چھِ تس پٮ۪ٹھ پژھ تھاوان۔ تۄہہِ آو نہٕ یہِ سمجھ، تس چھُ سون لول تہٕ اوے چھُ یژھان زِ أسۍ گژھو رٕژ کامہِ کرٕنۍ۔ سُہ چھُنہٕ یژھان زِ سُہ بَرِ اَسہِ لول تیٚلہِ، ییٚلہِ أسۍ رٕژ کامہِ کرو۔ پٔزۍ پٲٹھۍ سُہ چھُ دپان کہِ تُہۍ کٔرِو رٕژ کامہِ۔ پٔزۍ پٲٹھۍ، تۄہہِ توٚروٕ نہٕ فِکرِ؟ سُہ چھُ اَسہِ لول بَران، کیٛازِکہِ أسۍ چھِ رٕژ کامہِ کران، پٔزۍ پٲٹھۍ چھِ أسۍ رٕژ کامہِ کران، تَمہِ کِنۍ چھُ اَسہِ لول بَران۔ بہٕ چھَس پننہِ زندگی منٛز پرٛٮ۪تھ دۄہ برٛونٛہہ پکان تہٕ سُہ پوٗرٕ حٲصِل کرنٕچ کوٗشِش کران، یۄس زَن پیغمبر پالن ووٚنمُت چھُ۔ بہٕ چھَس تِم چیٖز حٲصِل کرُن یژھان، ییٚمہِ باپتھ عیسیٰ ہن زُو پنُن دیُت۔ بہٕ روٗزٕس برٛونٛہہ پکان تہٕ یِنہٕ والٮ۪ن تکلیٖفن مُتعلق مُطالعہٕ کران۔ بہٕ روٗزٕس خود غرضی مُتعلق مُطالعہٕ کران۔ مےٚ موٗچھ زِ پاک روح ہاوِ مےٚ رٕژ وَتھ۔ بہٕ روٗزٕس توبہٕ کران تہٕ بیٚیہِ تہٕ بیٚیہِ مُطالعہٕ کران۔ بہٕ گوس برٛونٛہہ پکان تہٕ مےٚ کوٚر نہٕ پنُن پان قصوٗروار ماننس منٛز وقت ضایع۔ او، بہٕ کتھ چھَس یِم مذہبی دیو پاگل کران؟ تُہۍ چھِو نہٕ گۄناہن کرنہٕ باپتھ بنیمٕتۍ۔ تۄہہِ منٛز چھُ سُہ سورُے ختم، یہِ زن تُہنٛدِس خصلتس منٛز چھُ۔ امہِ سۭتۍ مۄکلیو تۄہہِ قرار۔ تُہۍ چھِو دٮ۪ماغ کھلبلی تہٕ گٔژھِو بٮ۪مار۔ یہِ دیُن تۄہہِ برٛونٛہہ پکنہٕ تہٕ نہ دِیِو تۄہہِ ترقی کرنہٕ۔ اگر خۄداے سٕنٛدِ ٹٲٹھۍ چھِو، تیٚلہِ پیٚیہِ تٔمِس وُنہِ تۄہہِ کُن نظر۔ تَس چھُ باسان زِ تُہۍ چھِو تَس سۭتۍ کھڑا، یہِ نہٕ اَمہِ کِنۍ زِ تُہۍ کٔرِو کینٛہہ، بلکہِ چھِو تُہۍ تٔمِس نِش ندامت سان آمٕتۍ تہٕ ؤنِوس، مےٚ چھُ باسان زِ کُنہِ کرشمہٕ کِنۍ وَنو بہٕ تۄہہِ پانَس نِش تہٕ مےٚ چھُ رٕژِ وَتہِ تہٕ اصوٗلن پابنٛد روزُن۔ اصوٗلن پٮ۪ٹھ دِیِو زور ہمیشہِ، پٔزۍ پٲٹھۍ دِیِو زور اصوٗلن پٮ۪ٹھ۔ ییٚلہِ تُہۍ یِم اصوٗل پاننٲوِو، اَمہِ سۭتۍ بٔچِو تُہُنٛد دُشمنن نِش۔ افسین 6 چھُ وَنان زِ بایبلن وَنان چھُ، اَسہِ نِش چھُ اکھ ہتھیار، اکھ بچاو، یُس زن اَسہِ اپناوُن چھُ۔ تۄہہِ چھُوا پٔزۍ پٲٹھۍ باسان زِ اگر ڈیوِڈ یہِ احساس گژھِ ہے زِ سُہ کیٛاہ چھُ، تیٚلہِ ہیٚکہِ ہے سُہ گۄنٛد ہارنٲوِتھ؟ یا اگر نہٕ اَسہِ یہِ باسہِ ہے زِ تَس چھُ خۄدایَس پٮ۪ٹھ پژھ، یا اگر سُہ آسہِ ہے کمتری ہُنٛد شِکار گژھِ ہے، ییٚمیُک بس زن تٔمۍ سٕنٛدۍ بٲے تِمن دیُت ہٮ۪وان۔ تۄہہِ پزِ پرٛٮ۪تھ وِزِ مذہبس تہٕ تَمہِ کٮ۪ن اصوٗلن پٮ۪ٹھ پکُن، ییٚلہِ تہِ تُہۍ کانٛہہ کٲم شروٗع کٔرِو۔ تۄہہِ پیٚیِو یاد زِ تۄہہِ کیٛاہ رِشتہٕ چھُ عیسیٰ ہس سۭتۍ، اَمِچ وَتہِ پٮ۪ٹھ پٔکِو تہٕ مذہبس پٮ۪ٹھ۔ تٔمِس اِنسان سٕنٛدِ پٲٹھۍ سوٗنٛچِو یُس زن آزاد آسہِ گوٚمُت۔ مےٚ سوٗنٛچِو زِ تِتھۍ چھِو خۄداے سٕنٛزِ برکژ نٮ۪بر۔ بے خوف پٲٹھۍ بوٗلِو تہٕ مٲنِو زِ تۄہہِ چھُو خۄداے سۭتۍ کانٛہہ رِشتہٕ۔ اگر کانٛہہ ہیٚکہِ یہِ ؤنِتھ، عیسیٰ ہس مٲنِتھ۔ پولن ووٚن، بہٕ یہِ کینٛژھا چھُس تسٕنٛدِ سۭتۍ پنُن چھُم نہٕ کانٛہہ بجر تہٕ جانِر۔ یہِ سورُے بجر چھُ مےٚ صرف تس خۄداے سُنٛد۔ یہِ چھُ بجر سۄ پاکیٖزگی سۭتۍ خۄدایَن دِژمٕژ۔ بیٚیہِ سوٗرس منٛز چھُ ونان، میون پکھ اِرادٕ چھُ زانُن تہٕ مےٚ گژھِ تس سۭتۍ پوٗرٕ زان گژھٕنۍ تہٕ سُہ پوٗرٕ زان تہٕ تس سۭتۍ وابستگی سۭتۍ ہیٚکہٕ بہٕ سُہ نوٚو زُو ذات حٲصِل کٔرِتھ، یُس مےٚ موٗدمٕتیو منٛزٕ ہیٚکہِ لوٗکو منٛز نٮ۪بر کٔڑِتھ۔ تُہۍ چھِو وَنان، اچھا، بہٕ کَرٕ کوٗشِش، اگر مےٚ بیٚیہِ وقت آسہِ ہے، مےٚ کٔر کوٗشِش۔ مگر سوال چھُ یہِ، تُہۍ چھُوا بھروسہٕ؟ پٔزۍ پٲٹھۍ، تۄہہِ چھُوا بھروسہٕ؟ تُہۍ چھِو پٔزۍ پٲٹھۍ کینٛہہ رٕژ کامہِ کرنہٕ باپتھ پوٗرٕ تہٕ پکہٕ کوٗشِش کران، یُتھ زن تُہۍ پنُن پان کینٛژس کالس رُت، بس توٚتام یوٚتام تُہۍ بیٚیہِ غلط کٔرِو تہٕ باسہِ باقٕے دۄہن پنُن پان بُرٕ تہٕ یہِ اثر ما روزِ أکِس دۄن دۄہن تہٕ شاید ما ہیٚکہِ بیٚیہِ کانٛہہ جان کٲم کٔرِتھ۔ روٗزِو کینٛژن گھنٹن خۄش تہٕ پتہٕ گژھِ بیٚیہِ تی۔ مےٚ چھَنہٕ پَے زِ ٲخری غلطی کیٛاہ کٔر مےٚ تہٕ مےٚ چھِ خبر زِ ٲخری رٕژ شیٚچھ کیٛاہ بوٗز مےٚ، تِکیٛازِ بہٕ چھَس پنٕنۍ عملن ہُنٛد حساب۔ پٔزۍ پٲٹھۍ ٲخری غلطی کیٛاہ کٔر مےٚ تہٕ مےٚ چھِی نہٕ خبر زِ ٲخری رٕژ شیٚچھ کیٛاہ بوٗز مےٚ، تِکیٛازِ بہٕ چھَس پنٛنٮ۪ن عملن ہُنٛد ہمیشہِ حساب تھاوان، مےٚ پَزِ حساب تھاوُن۔ آمیٖن۔ مگر مےٚ چھِ پَے زِ مےٚ گُزور دُپہرَس عیسیٰ سۭتۍ دربارٕ کران۔ بہٕ روٗزٕس لگ بگ 2 گھنٹن بسترس منٛز تہٕ دیُتُم اَتھ کَتھِ پٮ۪ٹھ دھیان تہٕ کوٚرُم خۄدایَس سۭتۍ کَتھ تہٕ ووٚنمَس زِ کوٗتاہ لول چھَس بہٕ تَس بَران۔ بہٕ چھَسو تۄہہِ یہِ وَنان، ییٚمہِ سۭتۍ تُہۍ خۄدایَس نزدیٖک أنِو۔ بہٕ چھَسو وَنان زِ مےٚ چھُنہٕ گۄنہَن خیال تہٕ مےٚ رووِ سُہ خراب یا بہٕ چھَس بے خۄد۔ نہ، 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 بالکل نہ۔ اگر بہٕ کٲنٛسہِ سۭتۍ بدسلوٗکی کرٕ، مےٚ چھُ سخ تکلیف گژھان، مےٚ چھُ تہِ کرنہٕ سۭتۍ نفرت، ییٚمہِ خۄداے نہٕ خۄش گژھِ۔ مگر بہٕ ہٮ۪کہٕ یہِ ؤنِتھ زِ مےٚ کٔر نہٕ تیُتھ کینٛہہ۔ مےٚ کٔر 13 ؤرین بایبلُک مُطالعہٕ تہٕ بہٕ چھَس یی زانان زِ جان کامہِ وِزِ چھُنہٕ خۄدا مےٚ زیادٕ پہن لول بران تہٕ بُرٕ کامہِ وِزِ کم۔ تِکیٛازِ سُہ آسہِ سارنٕے لول بران، چاہے أسۍ رُت کرو یا بد کرو، أسۍ تھاوو تسُنٛد کانٛہہ خیال۔ پٔزۍ پٲٹھۍ، ییٚلہِ زن أسۍ وُنہِ تہِ گۄنہَن سۭتۍ کٲم کران، تٔمۍ چھُ پان اَسہِ پٮ۪ٹھ چھیٚپہِ یہِ زاننہٕ باپتھ زِ أسۍ چھِ وۄنۍ تس لول بران۔ اگر نہٕ تُہۍ یہِ بیوقوٗفی ترٛٲیِو، تُہۍ ہیٚکِو نہٕ خۄداے سٕنٛز عظمت زٲنِتھ۔ اے خۄداے، مےٚ چھَنہٕ صحیح تعلیٖم میلان۔ بہٕ گوس انگریزی تہٕ سنگیٖتس منٛز ناکام تہٕ موٚنگ نہٕ کٲنٛسہِ مدد۔ مےٚ گٔیہِ سٲرٕے یار ژھٮ۪نہٕ۔ پٔزۍ پٲٹھۍ۔ مےٚ رٲوۍ سٲری۔ بہٕ چھَس نہٕ انگریزیس منٛز جان، سنگیٖتس منٛز جان۔ مےٚ گٔے سٲری یار ژھٮ۪نہٕ۔ بہٕ گٔیَس نہٕ کالج گژھنہٕ باپتھ تیار۔ بہٕ ٲسٕس غلط وَتہِ پٮ۪ٹھ لٔجمٕژ۔ پٔزۍ پٲٹھۍ، بہٕ ٲسٕس غلط وَتہِ پٮ۪ٹھ لٔجمٕژ۔ مےٚ چھُ باسان زِ بہٕ راوٕ وَتہِ تہٕ بَنہٕ کمزور۔ نہ، نہ، نہ۔ بہٕ چھَس یَژھان زِ تُہۍ کٔرِو فٲصلہٕ۔ تۄہہِ منٛز وۄنۍ کانٛہہ أنٛزرٕ شیٖش، مےٚ چھُ باسان۔ مہربٲنی کٔرِتھ دِیِو مےٚ بیٚیہِ اور گژھنہٕ۔ مےٚ چھُ پَنُن پان بُرٕ باسان، مےٚ چھُ کیٛاہ تام باسان۔ اَتھ منٛز سَنِو زِ تۄہہِ کیٛاہ چھُ باسان۔ پٔزۍ پٲٹھۍ چھُ مےٚ باسان، مےٚ کیٛاہ چھُ باسان۔ زِ تۄہہِ کیٛاہ چھُ باسان، تُہۍ ہیٚکِو خۄداے سٕنٛدِس وننس پٮ۪ٹھ تُہۍ عمل کٔرِتھ، ہمیشہِ ہیٚکِو عمل کٔرِتھ۔ عیسیٰ سۭتۍ سۭتۍ روزنُک مطلب چھُ یِہوٚے۔ پنُن پان خۄش تھاونہٕ باپتھ پزِ تۄہہِ زانُن، تُہۍ کم چھِو مسیحس منٛز۔ یِژھ پٲٹھۍ سان خۄدایس دیُتمُت قبوٗل کرُن، اَسہِ چھُ شیطان سُنٛد اپُز نہٕ بوزنٕچ ضروٗرت۔ سُہ چھُ اَسہِ واریاہ اپُز وَنان تہٕ أسۍ چھِ ہوسن ہٕنٛدِس دباوس تل یِتھ پنٕنۍ قدر راوراوان۔ تُہۍ چھِو نہٕ دوٚیمٮ۪ن لوٗکن ہٕنٛز کتھ بوزٕنۍ یژھان تہٕ چھِو نہٕ یژھان زِ تِم کیٛاہ کرن تُہنٛدِ قدر مُقرر، بلکہِ بوٗزِو خۄداے سٕنٛز کتھ تہٕ تھٲیِو تس جٲنٛڈری پٮ۪ٹھ پژھ، یُس تۄہہِ منٛز عیسیٰ سۭتۍ قوت سۭتۍ پٲدٕ گوٚمُت چھُ۔ تمہِ سۭتۍ چھِ تۄہہِ خوشی محسوٗس سپدان۔ آز چھُ اَسہِ نِش اکھ بے مثال ترکیب تۄہہِ دِنہٕ باپتھ۔ أسۍ دِمو تۄہہِ پرٛٮ۪تھ دۄہ أکِس کِتابہِ ہٕنٛدِس صوٗرتس منٛز خۄداے سٕنٛز رٕژ کتھ۔ بہٕ چھَس دُعا کران زِ تُہۍ کٔرِو خۄداے سُنٛد لول آسنہٕ کِنۍ اَتھ تام پننہِ شیٚچھ واتنٲوِتھ، یِمو سۭتۍ میلہِ تۄہہِ خۄدایَس نزدیٖک واتنس منٛز سٮ۪ٹھاہ مدد۔ یہِ چھِ سارنٕے ہٕنٛز کامیٲبی۔ پٔزۍ پٲٹھۍ وٲتِو تُہۍ خۄدایَس نِش اَمہِ سۭتۍ سٮ۪ٹھاہ جلد، تہٕ تۄہہِ میلوٕ مدد۔ یہِ ہیٚیِو جلدی، تہٕ تۄہہِ میلوٕ مدد اَمہِ سۭتۍ۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ یِکہٕ وٹہٕ فاقہٕ ہیتن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت۔